بہٕ کرٕ قاری منور صٲبَس درخواست، مختصر تعارُف، محتاج۔ کیٛاہ کرو؟ کینٛہہ نتہٕ کینٛہہ پرابلم۔ تُہۍ چھاپا کرُن۔ کینٛہہ نتہٕ کینٛہہ یہِ چھاپا بیٚیہِ کینٛہہ کرُن۔ بہٕ چھُس ییٚمہِ مجلِس برونٛٹھ، ییٚتہِ چھِ أسۍ محفِل مُشاعرہ، تہٕ بہٕ چھُس کٲشِرِ زبٲنۍ کِس قداور شٲعر پروفیسر امان راہی صٲبَس گُزٲرِش کران کہِ تِم سنبھالن ییٚمہِ محفِل مُشاعرٕ صدارت۔ راہی صٲب۔ بہٕ چھُس صدر شعبہ کشمیری پروفیسر شفیع شوق صٲبَس گُزٲرِش کران کہِ تِم یِن ڈائس پٮ۪ٹھ تشریف۔ شوق صٲب۔ یُس ییٚمہِ محفِل ہُنٛد منتظم تہِ چھُ جناب غلام نبی کشمیری صٲب، تہٕ تِم تہِ اَنن یوٚتنَس تشریف۔ غلام نبی کشمیری صٲب۔ ماجہِ زبٲنۍ منٛز ٲسۍ نہٕ گژھان۔ اَمیُک معنی چھُنہٕ ہرگز تہِ، ییٚتنَس چھِ اَسہِ باقٕے شعبَن ہٕنٛدۍ طٲلبہِ علم تہِ، اَمیُک معنی چھُنہٕ ہرگز تہِ، سون مطلب چھُنہٕ زٕہٕنۍ تہِ یہِ کہِ أسۍ نہ سا پَرو باقٕے زبان۔ باقٕے زبانو بغٲر، خاص کر انگریزی، اردو، یِم چھِ تِم زبانہٕ یِمن منٛز وٕنکیٚن علم چھُ۔ یِم چھِ لٲزمن پرنہِ تہٕ یِمے چھِ زیادٕ پرنہِ۔ مگر کٲشِر زبان چھِ سٲنۍ ماجہِ زٮ۪و تہٕ اَتھ وۄتھبو دیُن، اَتھ ترقی دِنۍ، اَتھ منٛز کَتھ باتھ کَرٕنۍ تہٕ اَتھ منٛز علم پَرُن چھُ میانہِ خیالہٕ ساروی کھۄتہٕ زیادٕ اہم ضروٗرت۔ اَسہِ چھِ آسان، چوٗنٛکہِ کٲشُر ڈپارٹمنٹ چھُ پرٛٮ۪تھ ہفتہٕ اکھ محفل کران، ادبی محفل۔ اتھ منٛز چھِ آسان اَسہِ پنٕنۍ طٲلبہِ علم، تِم سٲری موٗجوٗد۔ تہٕ امہِ علاوٕ چھِ أسۍ مُختٔلِف ادیٖبن، طٲلبہِ علمن دعوت دِوان پرٛٮ۪تھ برٛٮ۪سوارِ دۄہ۔ تِم چھِ کانٛہہ کلام پران، کانٛہہ افسانہٕ پران۔ اَسہِ چھَنہٕ زبٲنۍ ہٕنٛز کٕہٕنۍ قٲد تھٲومٕژ، زبان انگریزی آسہِ، اردو آسہِ، کٲشُر آسہِ، زبٲنۍ چھَنہٕ کٕہٕنۍ قٲد۔ تہٕ تَتھ پٮ۪ٹھ چھُ أسۍ پتہٕ تبصرٕ تہِ کران، تاکہِ سٲنۍ طٲلبہِ علم، سٲنۍ ریسرچ سکالر تہٕ باقٕے یِم آسان اتھ سۭتۍ وابستہٕ، تِم چھِ، تِمن پٮ۪ٹھ چھُ گژھان پتہٕ بحث تہِ، تنقیٖد تہِ۔ اگر کٲنٛسہِ کٔمی آسہِ، تِم چھِ ہیٚچھان تَتھ منٛز، اگر کانٛہہ جان آسہِ، تہٕ تِم چھِ بہرحال تِم چھِ کٔرۍ بناوان۔ چوٗنٛکہِ أزِچ یۄس محفل چھِ، اَتھ چھُ اکھ خاص اہمیت۔ خاص اہمیت ییٚمہِ کِنۍ زِ بہرحال چھِ کینٛژن قومن منٛز تِم شخص تہِ آسان، یِم پونٛسہٕ وٲلۍ چھِ آسان، مگر تِمن چھُنہٕ آسان پننہِ کلچرُک، پننہِ تمدُنُک یا پننہِ زبٲنۍ ہُنٛد سُہ۔ مگر کینٛہہ شخص چھِ تِم تہِ آسان، یِمن پٔزۍ کینٛہہ یِم پونٛسہٕ تہِ زینان چھِ تِم، مگر تِم چھِ دپان کہِ اَسہِ چھِ زبان، اَسہِ چھُ پنُن قوم، اَسہِ چھُ پنُن ادب، یا اَسہِ چھِ پنٕنۍ ٹریڈِشنل رٮ۪وایت آسان۔ سۄ رٮ۪وایت تہٕ سۄ زبان زِندٕ تھاونہٕ خٲطرٕ ہسا چھِ تِم پننہِ اوزکہٕ منٛزٕ پنُن یُس تِم نم ژم گٲلِتھ پونٛسہٕ تِم کماوان چھِ، تِم دَپان، أسۍ ہسا کرہو پننیو مصروٗفیاتو علاوٕ، پننیو بچو علاوٕ یتھ زبٲنۍ پٮ۪ٹھ تہِ خرٕچ۔ تہٕ تِمن منٛز چھُ غلام نبی کشمیری صٲب۔ یہِ چھُ سُہ لولہٕ وول کٲشُر، ییٚمِس کانٛہہ عہدٕ چھُنہٕ یا ییٚمِس کانٛہہ عہدٕ نِنُک طمع چھُنہٕ۔ صرف کٲشِر زبان، اَمہِ لولہٕ تہٕ کٲشُر ادب تہٕ کٲشُر تمدُن فانٛپھ لگنہٕ خٲطرٕ کوٚر أمۍ کینٛہہ پونٛسہٕ ٹوٗنٛک تہِ خرٕچ، تاکہِ تۄہہِ سارنٕے دِژ أمِس دعوت۔ تہٕ یہِ چھُ مُبارک بٲدی ہُنٛد میٛانہِ کِنۍ قٲیِل۔ یِمن تہِ آسہِ کینٛہہ وَنُن تہٕ یہِ کَرو أسۍ پَتہٕ۔ مےٚ باسان محفل برٛونٛہہ سٹارٹ کرنہٕ خٲطرٕ کرو أسۍ گُزٲرِش قاری ریاض صٲبَس، یِم چھِ بانڈی پور پٮ۪ٹھ آمٕتۍ، رحیمیہ مدرسہ طرفہٕ، یِم کرن تلاوتِ کلامِ پاک۔ ریاض صٲب۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم ومن ينقلب على عقبيه فلن يضر الله شيئا. استقبال کران۔ یتھ محفل چھُ یہِ تہِ اعزاز میٲنۍ کِنۍ کہِ خۄدایَن سوٗز اَسہِ اکھ تیُتھ پوٚژھ یُس اَتھ میٲنۍ کِنۍ برکت سوٗز خۄدایَن۔ سُہ گوٚو محترم پیٖر محمد احسن صٲب، یِم چھِ بُزرگ، یِہٕنٛز عمر چھِ 90 ؤری۔ یِہُنٛد تعلق چھُ، یہِ سوٗز خۄدایَن وٕنکیٚنَس، یِہُنٛد تعلق چھُ کٲشرِ زبٲنۍ ہُنٛد اکھ، خاص کر فارسی زبٲنۍ ہُنٛد اکھ سٮ۪ٹھٕے قداور عٲلِم گُل محمد شاہ گُل۔ یِمو چھُ کٲفی فارسی زبٲنۍ منٛز لیوٗکھمُت۔ یِمو چھُ خاص اکھ مثنوی لیٖچھمٕژ، سۄ گوٚو یوسف زلیخا۔ بہٕ زانہٕ نہٕ فارسی، مگر رحیٖم صٲبَس ییٚلہِ مےٚ مثنوی ہٲو، تِمن چھُ گُجراتٕکۍ بادشاہن تَمہِ وقتہٕ 12 ؤرین گٲڑۍ، بنگلہٕ دیُتمُت، یِہٕنٛدِس عیالَس دیُتمُت روزگار، تاکہِ یہِ کَرِ 12 ؤرین گُجراتَس منٛز سۄ مثنوی مُکمل۔ بقولِ رحمان راہی، اگر ہسا نظامی گنجوین لیٖچھمٕژ چھِ مثنوی یوسف زلیخا، مگر یہِ پٔرِتھ ہسا باسیو مےٚ، یہِ چھُ کُنہِ شٲعری منٛز تِمن برٛونٛہہ گژھان۔ یہِ چھُ تِہُنٛدُے زور۔ ڈاکٹر فاروق فیصل، جناب پروفیسر گلشن مجید صٲب، جناب ناجی منور، جناب ڈاکٹر مجلو رشید، جناب ڈاکٹر محمد شفیع سندری، جناب معراج پورکوی، جناب شبیر احمد، پرویز محمد امین، جناب نثار احمد، فرحان ولد حامد، محترمہ تنہا مقصود، محترمہ مسرت روح، اشرف ساگر، جناب ممتاز رشید، محمد اشرف میر، شبیر احمد، راشدہ جی، جاوید احمد تہٕ بیٚیہِ غلام نبی کشمیری۔ چھِ کٲشرِ ڈپارٹمنٹٕکۍ، یہِ چھُ یِہُنٛدُے، بیسِکلی چھُ یہِ ادبی محفل، یہِ چھِ یِہِنٛدِ طرفہٕ اَسہِ منعقد وٕنکیٚنَس۔ پرواز صٲب۔ یَتھ پٮ۪ٹھ یُس پونٛسہٕ کُن خرٕچ کوٚرمُت، چھُ کوٚرمُت، یِمَن چھُ ناو۔ ؤلِو، پرواز صٲب۔ آ، یہِ ووت غلام نبی کشمیری صٲب۔ یِمن چھِ اکھ میوٗزک کمپنی ترانہ منزل، امیُک اہتمام چھُ ترانہ منزل۔ یِم چھِ کٲشِرۍ یِم تہِ بٲتھ چھِ، یِم چھِ یژھان بہٕ ہسا گٮ۪وناوَکھ یِم سٲری دِلہِ اندر۔ کیازِ ییٚتہِ یُس میوٗزک اَسہِ چھُ، یہِ چھُنہٕ پٔزۍ کِنۍ یَتھ تیُتھ کینٛہہ، یہِ لوٗکھ یَتھ پٔزۍ کِنۍ پسنٛد کرہن یا نوِ نوِ چیٖز آے۔ یِم ہسا بٔڑۍ فنکار اردو زبٲنۍ ہٕنٛدۍ چھِ، یِم ہسا کرہوکھ أسۍ انوالو تہٕ یِہنٛدِ طرفہٕ ہسا کرہو أسۍ تِم کیسٹ جٲری، تاکہِ لوٗکن گژھِ ہے رغبت بیٚیہِ کٲشرِ زبٲنۍ کُن۔ غزل چھُ وٲنٛسَے راوٕے ماسُکُے چھوٚت، وٲنٛسَے راوٕے ماسُکُے چھوٚت، سورُے آنچُر واتکھ کوٚت۔ وٲنٛسَے راوٕے ماسُکُے چھوٚت، سورُے آنچُر واتکھ کوٚت۔ تھُرۍ وانان ییٚتہِ افلاطوٗن، وَلہٕ ویرُن گوٚو جذبَے سوٚت۔ تُہۍ چھِو وَنان ییٚتہِ افلاطوٗن وَلہٕ ویرَن جذبَے سوٚت۔ کۄرِ کھۄتہٕ کۄر سردیمٕژ ہِش وَس آبَس منٛز روزَکھ توٚت۔ کۄرِ کھۄتہٕ کۄر سردیمٕژ ہِش وَس آبَس منٛز روزَکھ توٚت۔ رۄب دی معٲفی، رۄب دی معٲفی، لُکھ ہٮ۪ن حِساب، کَتھ کَر تُلِتھ بیٚیہِ لوٚت لوٚت۔ گٲنٛٹن کَتھ چھُکھ ہوٗل کران، گٲنٛٹن کَتھ چھُکھ ہوٗل کران، گنٛد چھُ درٛامُت ہَتہِ کُے پوٚت۔ گٲنٛٹن کَتھ چھُکھ ہوٗل کران۔ شبیر صٲب۔ صاحب صٲب، معزز حاضرین، السلام علیکم۔ وعلیکم السلام۔ حضرت، غزل چھُ پیش۔ مطلع چھُ عرض۔ چھٔلِتھ زٮ۪و لوٗکھ ما ہٮ۪ن ناو برٛونٛہہ کُن۔ چھٔلِتھ زٮ۪و لوٗکھ ما ہٮ۪ن ناو برٛونٛہہ کُن۔ یِمن شرُکۍ لد کتھن لگہِ باو برٛونٛہہ کُن۔ ؤسِتھ اورے کھسان بالس چھُ لوٚگمُت۔ ؤسِتھ اورے کھسان لوٚگمُت چھُ باسان، کھسان لوٚگمُت۔ ؤسِتھ اورے کھسان بالس چھُ لوٚگمُت۔ تُہُنٛد شیٚش بوزناویو کاو برٛونٛہہ کُن۔ تُہُنٛد شیٚش بوزناویو کاو برٛونٛہہ کُن۔ مرد بل پل لچھس دوٚبرو وٕنۍ وٕنۍ۔ ہسٹاریکل فیکٹ چھُ، مرد بل پل لچھس دوٚبرو وٕنۍ وٕنۍ، یہِ کَمہِ بٕتھِ آو رتھ صحراو برٛونٛہہ کُن۔ کتھا پرٛٮ۪تھ کانٛہہ کٔرٕم اِہِنٛدِ۔ لۄکُٹ لۄکُٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ چھِ اکھ آزاد نظم۔ یہِ آنگنٕچ تھٔر آز تہِ پراران، یہِ آنگنٕچ تھٔر آز تہِ پراران زِ آب دِیہِ کُس۔ کس چھِ فرصت، کس چھِ فرصت، کُس چھُ مۄکُل؟ پنٕنۍ پنٕنۍ نہ ژھٮ۪نن وٲلۍ طمع ہٮ۪تھ، پنٕنۍ پنٕنۍ نہ ژھٮ۪نن وٲلۍ طمع ہٮ۪تھ، شوقن ہٕنٛزِ ہانکلہِ ژھُٹراونہٕ بجایہِ کُنڈا کُنڈا ہُرراوان مگر کُن نہٕ واتان۔ نٔوِس دورس منٛز، نٔوِس دورس منٛز تِمے پرٛٲنۍ خواب شیران، یِمن تعبیٖر ژھاران ژھاران دور مۄکلیو، مگر توتہِ پتے، مگر توتہِ پتے کوٚت گوٚو؟ کوٚرُن آدم تَے، بے شُمار ناو کٔرنَس سۭتۍ تَے۔ رنگہٕ رنگہٕ پیدا کوٚرُن آدم تَے، بے شُمار ناو کٔرنَس سۭتۍ تَے۔ اَمہِ کہِ جوشہٕ لٔجِس شوٗب تَے، آدمَس ناو ییٚلہِ پیوٚو اُمتَے۔ رنگہٕ رنگہٕ پیدا کوٚرُن آدم تَے، بے شُمار ناو کٔرنَس سۭتۍ تَے۔ رنگہٕ رنگہٕ پیدا کوٚرُن آدم تَے، بے شُمار ناو کٔرنَس سۭتۍ تَے۔ اَمہِ کہِ جوشہٕ لٔجِس شوٗب تَے، آدمَس ناو ییٚلہِ پیوٚو اُمتَے۔ ژورِ رنگہٕ مِلژار کوٚرنَس تَے، آباد خاک نار دیُتنَس تَے۔ ژورِ رنگہٕ مِلژار کوٚرنَس تَے، آباد خاک نار دیُتنَس تَے۔ زیٖنت اَتھ شاد گوس تَے، آدمَس ناو ییٚلہِ پیوٚو اُمتَے۔ زیٖنت اَتھ شاد گوس تَے، آدمَس ناو ییٚلہِ پیوٚو اُمتَے۔ روح ییٚلہِ ژاو مٔرِس تَے، اَمہِ گٔٹۍ خوف آز بوزنہٕ تَے۔ روح ییٚلہِ ژاو مٔرِس تَے۔ آیہِ ماران گرٛاے سمندر، ووٚتھ واو وُنل روٗد مژر ہایہِ سمندر۔ چھم ناو ددٕر بایہِ، ماران گرٛاے سمندر، ووٚتھ واو وُنل روٗد مژر ہایہِ سمندر۔ گوٚژھ نو شُرُن سُہ میٲنۍ کِتاب بِہِتھ کُنُے زوٚن۔ گوٚژھ نو شُرُن سُہ میٲنۍ کِتاب بِہِتھ کُنُے زوٚن۔ بے خۄد گٔژھِتھ ددرایہِ أچھو ترٛایہِ سمندر۔ گوٚژھ نو شُرُن سُہ میٲنۍ کِتاب بِہِتھ کُنُے زوٚن۔ بے خۄد گٔژھِتھ ددرایہِ أچھو ترٛایہِ سمندر۔ بہٕ چھُس تہٕ کرٛیشان آبہٕ قطرن منٛز سیٚکِس تانس۔ بہٕ تہِ چھُس تہٕ کرٛیشان آبہٕ قطرن منٛز سیٚکِس تانس۔ سُہ تہِ چھُم تہٕ خۄش نصیٖب دۄہے چھایہِ سمندر۔